أکسٕے ماجہِ چھِ زیٚوان زٕ نیٚچی، یِم چھِ پانہٕ ؤنۍ رِشتس منٛز کیاہ بارٕنۍ چھِ نہ حظ. یہِ جدیٖدیت گٔے اَسہِ عیٖذ سوار، یہِ بوے بَنو یِم جدیٖدیتن پِتٕر. وۄنۍ کیاہ وَنان بوے؟ کیاہ حظ وَنان؟ دَپان یہِ گوٚو پِتٕر، أمِس سۭتۍ چھُ مےٚ پِتراتھ، اور پِتراتٕچ لڑٲے چھو تۄہہِ پَتہٕ، اَتہِ چھُنہٕ پَتہٕ اِنسان ہیوٚر بۄن وٕچھان. ییٚمۍ جدیٖدیتن بَنو بوے پِتٕر، یہِ روٗد وۄنۍ بوے. تۄہہِ چھا پَتہ بٲیِس تہٕ بٲیِس کیاہ چھِ پانہٕ ؤنۍ حق اِسلامن بیان کٔرمٕتۍ؟ أکسٕے ماجہِ ہِنٛدۍ زٕ اولاد. اگر ڈی این اے ٹیسٹ کَرہوکھ، سیم ڈی این اے، أکی ماجہِ چھِ آمٕتۍ پَنٕنہِ سیٖنہٕ دۄد. مگر جدیٖدیتن دیُت اَسہِ الگ تصوُر، یہِ چھُنہٕ وۄنۍ بوے، یہِ چھُ پِتر. أمِس ژھٕن سا نالَس تھپھ تہِ سُہ ژھانڈُس، أمِس ژھٕن سا نالَس تھپھ مِلوٕنۍ کُلِس پٮ۪ٹھ وۄنۍ مانُس بیل لگاوُس، یہِ ہیٚچھنٲے نہ جدیٖدیت. بٲے مورنہٕ حظ بوے، ییٚتہِ مورنا بٲے کوٚر بٲے قتل، نیٚچوٗ مورمُت، تٔمۍ ژھُن مول مٲرِتھ. کَمہِ موٗجوٗب؟ مول مور تٔمۍ اَمہِ موٗجوٗب، دوٚپُن جلد گژھِ وراثت میانہِ ناوٕ تہٕ بہٕ کرس لاٹری سٲری. یہِ تہِ چھِ سٲنۍ تاریخ، کٔشیٖرِ ہِنٛز تاریخ، پِرواڑِ ہِنٛز تاریخ، ییٚتہِ مور نیٚچی کُس مول، بٲے مور بوے. ہے لڑٲے کَتھ پٮ۪ٹھ؟ دَپان زانٛچ ٲس بیر ڈَلیمٕژ، بٲے تُل مکتبرِ دَب ژھُنُن بیٚیِس بٲیِس. جدیٖدیتن دیُت اَسہِ یِہوے تصوُر، أمۍ بَنو بوے پِتر، أمۍ بَنو بوے پِتر. ژۄداہ پھٕٹ کھٲڑۍ دیوار، بٲیِس گژھِ نہٕ نظر پیٚنۍ کیٚنٛہہ، پِترَس گژھِ نہٕ نظر پیٚنۍ کیٚنٛہہ، ہمسایَس گژھِ نہٕ نظر پیٚنۍ. صدقُک تصوُرٕے مۄکلیو. أکۍ بُزرگن چھُ مےٚ یہِ ووٚنمُت، دوٚپُن گوٚبرٕ سٲنِس زمانَس منٛز اوس خٲر. دوٚپُن اَکہِ دۄہ گٔے ہمساے گٔری منٛز اَسہِ تہٕ سانٮ۪ن ہمسایَن لڑٲے، خطرناک لڑٲے گٔے. بُرٕ بَل ووٚن أکِس بیٚیِس، دوٚپُن شیٖن حظ چھُ پیٚوان، وَندٕ چھُ. دوٚپُن میون مول آو لڑٲے کرنہٕ پَتہٕ، دوٚپُن ووٚتھ تہٕ گوٚو مسجِد، پٔرٕن نٮ۪ماز، دِگر نٮ۪ماز، دِگر نٮ۪ماز پٔرِتھ ووت گرٕ، دوٚپُن اَتہِ چھِ میٲنۍ موج چاے گرٛٮ۪کناوان کَتریو پٔتلَس منٛز. دوٚپُن یہِ ووٚتھ أمِس، دوٚپنَس یِمن سوٗزتھا؟ غلام احمد اوسا تِمن ناو، عبدالرحمن اوسا ناو، کیاہ اوسا؟ دوٚپنَس یِمن سوٗزتھا دۄد؟ یِمن چھُنہ حظ پَنٕنہِ گایہِ ہُنٛد دۄد میسر؟ دوٚپُن میٲنۍ موج ؤژھٕس، دوٚپنَس بہٕ کِتھ پٲٹھۍ دِمہٕ ہا بُتھ یِمن کُن؟ تۄہہِ ہے دۄہلہِ پانہٕ ؤنۍ أکِس اکھ سۭتۍ لڑٲے، تۄہہِ ہے پانہٕ ؤنۍ لڑٲے کٔروٕ، تۄہہِ ہے أکِس اکھ بُرٕ بَل ووٚنوٕ، وۄنۍ کِتھ پٲٹھۍ نِمہٕ ہا بہٕ یِمن دۄد؟ بہٕ کُس بُتھ دِمہٕ ہا یِمن؟ دوٚپُن میون مول ووٚتھُس، دوٚپنَس لڑٲے گٔے پَننہِ جایہِ پوٚز، مگر تِتھُے دِمہوکھ نہٕ چاے چَنہٕ. دوٚپُن میٲنۍ مٲلۍ تُج دۄدٕ وٲر اَمے ساتہٕ، یہِ درٛوڈیو یِمن ہمسایَن ہُنٛد، دوٚپُن یِمن اوس یِمن دۄہَن، یِم ٲسۍ یِمن دۄہَن تِتھُے چاے چیٚوان. دوٚپُن یِمن ووٚنُن نہٕ کِہینۍ، یہِ ووٚتھ ترٛوونیکھ پٔتلَس منٛزٕے یا ٹیکرِ منٛزٕے یہِ دۄدٕ وٲر، دوٚپنَکھ لڑٲے گٔے برقرار، مگر تِتھُے دِمہو نہٕ چاے چیٚنہٕ. تِمن منٛز اوس خٲر، اَسہِ منٛز چھا یہِ خٲر؟ یہِ خٲر اوس، اَوَے ٲسۍ تِم صحت منٛد تہِ، تِم زانہِ ہا نہ بیمار، تِمن ٲس ہا پریشٲنی، کَمٕے اوس، زیادٕ اوس نہٕ تِمن، مگر تِمن اوس سکوٗن زندگی ہُنٛد، اوس خاص تِمن اوس سکوٗن زندگی رۄبن دیُتمُت. اَسہِ چھُ سورُے مگر سکوٗن چھُنہٕ، اَسہِ چھُ سورُے مگر سکوٗن چھُنہٕ.